وٲرۍوی، بہٕ حظ چھَس لٔجمٕژ ڈیٚنگۍ وَزِ۔ مےٚ حظ آو فون، دوٚپُکھ، موج چھِ مٔمٕژ۔ پَتہٕ چھِ مےٚ پَتہ کہِ موج کِتھ کٔنۍ چھِ مٔمٕژ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو سوپور میں پیش آیا ہے۔ دوستو، بتایا جا رہا ہے کہ وہاں پہ ایک لڑکے نے اپنی ہی ماں کا قتل کیا ہے۔ دوستو، اس نے اس ماں کو پھانسی دیا ہے۔ دوستو، ایسے بیٹے کو کڑی سے کڑی سزا ملنی چاہیے، ایسے بیٹے کو زندہ گاڑ دینا چاہیے زمین میں۔ ہاں دوستو، جو اپنی ہی ماں کا قتل کرے، دوستو، آخر اس کو کیا ہوا تھا، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ دوستو، یہ نشہ کر رہا تھا، مجھے لگتا ہے کہ اسی کی وجہ سے اس نے اپنے ماں کا قتل کیا ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو آخر اس نے اس ماں کے ساتھ کیا کیا ہے، کس طرح سے اس نے اس ماں کو مار دیا ہے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا، ویڈیو کو اینڈ تک ضرور دیکھنا۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پر نئے ہیں تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ روٗز حظ کٔرِکھ بچہِ، سب کوٚرُس حظ کٔرِکھ بچہِ۔ کاہن لٔڑکن حظ چھُنہٕ سکوٗل گژھان، بہٕ حظ چھَسو تۄہہِ کران اپیٖل گورمنٹس، تُہۍ نِیِو حظ برٛونٛہہ کُن یہِ کَتھ، عبدالحق حظ سۭتۍ۔ تُہۍ کیٛاہ وٲتِوس؟ کوٗر۔ اچھا، کوٗر وٲتِوس۔ اہن حظ۔ کیٛاہ دٔلیٖل کیٛاہ کٔرمٕژ أمۍ؟ بہٕ حظ چھَس وٲرۍوی، بہٕ حظ چھَس لٔجمٕژ ڈیٚنگۍ وَزِ۔ مےٚ حظ آو فون، دوٚپُکھ، موج چھِ مٔمٕژ۔ پَتہٕ چھِ مےٚ پَتہ کہِ موج کِتھ کٔنۍ چھِ مٔمٕژ۔ تُہۍ کر وٲتِو، کر تُہۍ یور؟ أکیٛاہ أسۍ حظ وٲتۍ اوٚتام سحر ٹایمَس حظ۔ سحر ٹایم، تُہۍ کیٛاہ وٲتِوس حظ؟ اچھا، خانٛدار۔ تۄہہِ کیٛاہ بوٗزوٕ، کیٛاہ دَپان چھِ، أمۍ چھِ پھٲسۍ دِژمٕژ أمِس؟ أکیٛاہ أمی حظ، أمۍ لۄکٕٹۍ ہِوۍ تِم بیٚنہِ لدن حظ چھِس پھٲسۍ دِژمٕژ۔ اچھا۔ اہن حظ۔ دٔلیٖل کیٛاہ؟ یِمَن ٲسا لَڑٲے وَڑٲے گژھان اَمہِ برونٛٹھ تہِ؟ نہ حظ، یِمَن حظ ٲس نہٕ، چھَنہٕ لَڑٲے وَڑٲے گژھان اَمہِ برونٛٹھ کِہیٖنۍ۔ ٹھیٖک۔ آ، یہِ حظ چھُ کیٛاہ تام بَلاے کھٮ۪وان۔ نشہٕ چھا اوسمُت کران؟ اہن حظ، آ۔ اچھا، نشہٕ چھُ اوسمُت کران۔ اَمہِ برونٛٹھ تہِ آیا شکایت ٲسا یِوان؟ اہن حظ، آ۔ ہاں؟ گوٚو نشہٕ اوس کران۔ اَتھ نِچی ٲس پھٲسۍ أمِس۔ اچھا۔ تٔمۍ ہوٚٹ۔ ٹھیٖک۔ اہن حظ، یہِ حظ اوس ڈرگ ایڈِکٹ۔ Drug addict. آ، یہِ حظ اوس کنٹِنیو آسان، منٛزٕ گٔیاو یہِ ٹھیٖک۔ البتہ یہِ اوس أکِس سۭتۍ کٲم تہِ کران، اوس چلاوان گٲڑۍ۔ راتھ چھَس تٔمۍ چھِٹی کٔرمٕژ، دوٚپنَس، وۄنۍ چھَنہٕ مےٚ تَمہِ آیہِ آز کٲم کینٛہہ۔ تہٕ پَتہٕ گٔے کٲم تہٕ راتھ ژیٖرۍ چھِ یہِ آمُت گَرٕ۔ تہٕ کٔرمٕژ چھَس کٲم، چوٗرمُت چھُس ماجہِ ہوٚٹ۔ یِمو گرو منٛز حظ یہِ بَنیو یہِ، مگر یِم ماجہِ حظ چھِ وَنان، أسۍ وَسو زِندَے قبرِ منٛز، أسۍ بیٚہمو قبرِ منٛز زِندَے۔ بہٕ چھَسو تۄہہِ وَنان، اپیٖل چھَس بہٕ کران گورمنٹَس تہِ، تۄہہِ تہِ، مودی صٲبَس تہِ، بہٕ چھَس وَنان، اَتھ منٛز کٔرِو تُہۍ واریاہ کینٛہہ۔ کیٛازِ بَچہِ گٔے خراب، لٔڑکی گٔے، صُبحَس چھِ محلَس منٛز لٔڑکی 20، یِمَن ہیٚکہِ نہٕ کٕہٕنۍ نِتھ صُبحَس۔ اگر یِہوٚے ماحول بَنیو، ماحولٕے بَنیو، نہ دی یِمَن وۄنۍ کانٛہہ۔ وٕنکیٚنَس حظ چھِ لٔڑکہٕ وٕچھُن دَچھوار۔ لٔڑکہٕ۔ اَتہِ چھُ کرٛوٗل، ترٛیلِس تَلہٕ کَنۍ چھِ أمۍ یہِ موج مٔرمٕژ، پٮ۪ٹھٕ چھُ ترٛوومُت أمِس، پٮ۪ٹھٕ چھِ أمۍ ترٛٲومٕژ پٔٹ حظ سَر۔ أسۍ گٔے تِژھ گرِ پھیرِ، تہٕ پَتہٕ دِژ اَسہِ پُلیٖسَن حظ گٲڑۍ، تِمو دوٚپ، یہِ وٲلِن پھٹو پھٹ، تِمو کوٚر نہٕ اَسہِ کینٛہہ، تِمو دوٚپ، یہِ وٲلِن پھٹو پھٹ تہٕ ہاسپِٹل۔ ہاسپِٹل وٲلۍ اَسہِ۔ لوٚبوُن تۄہہِ أتی پَتہٕ کریٖلِس نِش؟ بِلکُل، بِلکُل، بِلکُل۔ اَسہِ کوٚر اَسہِ أمِس، مگر اَتہِ گوٚو نہٕ اَسہِ یہِ جج کینٛہہ۔ نِشان، أمِس وٕچھ اَسہِ ۂٹِس منٛز نِشان پِشان۔ اَسہِ کوٚر ہُمو، دوٚپ، تُہۍ أنِو باڈی یوٗرۍ، اَسہِ کٔڑ باڈی ژورو پانٛژو نفرو کھۄنہِ منٛز۔ اَسہِ پُلیٖسَن أنۍ گٲڑۍ، تِمو بٔرۍ أسۍ گاڑِ منٛز، تِمو دوٚپ، پھٹو پھٹ نِیِو یہِ ہسپتال۔ ہسپتال ٲسۍ ڈاکٹر صٲب تہِ ایویلیبل، تِمو تہِ گٔے نِندرِ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ذلیل آدمی کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ دوستو، ایسے درندے کو کڑی سے کڑی سزا ملنی چاہیے، ایسے آدمی کو زندہ جلا دینا چاہیے جو اپنی ماں کا قتل کرے۔ دوستو، بتایا جا رہا ہے کہ اس نے اس ماں کو پھانسی دیا ہے، جس کی وجہ سے اس کی ڈیتھ ہوئی ہے۔ چلو دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔